تعالیٰ سُنٛد چھُ بے شُمار حمد ثنا۔ تٔمۍ سُنٛد چھُ فضل و کرم اور توفیق کہِ اللہ تعالیٰ ہن دیُت اَسہِ آز ییٚمہِ عظیٖم پروگرامُک توفیق۔ یہِ چھُ اللہ تعالیٰ سٕنٛز رحمت۔ صوت الاسلام یعنی وائس آف اسلام کہِ طرفہٕ چھُ یہِ پروگرام اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ أزکِس پروگرامُک یُس موضوع چھُ، یِتھ کٔنۍ تُہۍ زانان چھِو، سُہ چھُ طلاقٕکۍ احکام و مسائل اور اَمِکۍ اسباب۔ گۄڈٕ وٕچھو أسۍ مۄختصراً طلاق کَتھ چھِ وَنان۔ طلاق چھُ، طے سۭتۍ چھُ یہِ، طاہَس پٮ۪ٹھ چھِ زبر، طلاق۔ طلاق چھِ وَنان جُدٲیی، فراق، جُدا گژھنَس۔ بیٚیہِ گوٚو ط سۭتۍ طلاق۔ طلاق چھِ وَنان جمع گژھنَس۔ طلاق چھِ وَنان جُدا گژھنَس۔ طلاقَس چھِ اَمہِ موٗجوٗب وَنان طلاق، زٕ بٲژ چھِ اَمہِ سۭتۍ جُدا گژھان۔ زٕ بٲژ یِم ازدوٲجی زندگی منٛز ٲسۍ، نکاحَس منٛز ٲسۍ، تِم چھِ شرعی طریٖقہٕ سۭتۍ شریعت کیو احکامو مُطابق جُدا گژھان پانہٕ ؤنۍ۔ اَتھ چھِ وَنان طلاق۔ طلاق دِنہٕ وٲلِس چھِ وَنان مطلق، عربی زبانہِ منٛز مطلق۔ اور ییٚمِس خاتوٗن، ییٚمِس زَنہِ، ییٚمِس خاندارنہِ طلاق آسہِ دیُن، أمِس چھِ وَنان مطلقہ۔ مطلقہ۔ میٖمَس پٮ۪ٹھ پیش، لامَس پٮ۪ٹھ زبر، طویَس پٮ۪ٹھ زبر، لامَس پٮ۪ٹھ تشدیٖد، مطلقہ۔ قرآنِ کریٖمَن چھُ بے شُمار جایَن یہِ لفظ کوٚرمُت استعمال، طلاق، مطلقات، طلق۔ بلکہِ سورہ مبارکٕے چھُ اکھ، یَتھ سورۃ الطلاق چھِ وَنان۔ قرآنَس منٛز چھُنہٕ کانٛہہ سورہ سورۃ النکاح، بلکہِ اکھ سورہ مبارک چھُ سورۃ الطلاق۔ طلاقٕکۍ احکام، مسائل، قوانین، قواعد، ضوابط، اسباب زانٕنۍ چھِ واریاہ ضروٗری۔ یِتھ کٔنۍ نکاحٕکۍ مسائل تہٕ احکام زانٕنۍ چھِ ضروٗری، تِتھَے کٔنۍ چھِ طلاقٕکۍ مسائل تہٕ احکام تہِ زانٕنۍ ضروٗری۔ توے چھِ محدثین کرام رحمۃ اللہ علیہم اجمعین، جب وہ کتاب نکاح لاتے ہیں محدثین اپنی کتابوں میں، تَتہِ چھِ تِم کتاب طلاق تہِ اَنان۔ یِتھ کٔنۍ بخاری شریفس منٛز چھُ کتاب طلاق، مسلم شریفس منٛز چھُ کتاب طلاق، سنن ابی داؤدس منٛز چھُ کتاب طلاق، وغیرہ وغیرہ۔ طلاقس چھِ قٕسم۔ اکھ گوٚو طلاق، طلاق رجعی، سُہ طلاق یتھ منٛز رجوع کرنُک موقعہٕ چھُ آسان، سُہ زانو انشاءاللہ أسۍ۔ طلاق رجعی۔ اکھ گوٚو طلاق بائن۔ طلاق بائن چھِ ونان تتھ طلاقس، ییٚلہِ خاندار دی پننہِ خاندارنہِ ترٛےٚ طلاق، الگ الگ ترٛےٚ طلاق۔ ترٛےٚ طلاق دی ترٛٮ۪ن ٹایمن، ترٛٮ۪ن مجلسن منٛز، اتھ چھِ ونان طلاق بائن۔ امہِ پتہٕ چھنہٕ یہِ خاندارِنۍ روزان حلال خاندارس خٲطرٕ کینٛہہ، ییٖتِس کالس نہٕ یہِ نکاح کرِ بیٛاکھ۔ ییٚلہِ سُہ دوٚیِم خاندار أمِس طلاق دی یا سُہ گُزرِ، تیٚلہِ ہیٚکہِ بیٛاکھ گۄڈٕنیُک خاندار أمِس سۭتۍ نکاح کٔرِتھ، بیٚیہِ أمِس سۭتۍ زندگی بسٲیِتھ۔ یہِ اوس طلاق بائن۔ طلاق دِنُک طریٖقہٕ چھُ، ییٚلہِ دۄن بٲژن اختلاف گژھِ، کلیش گژھن، کانفلکٹ گژھِ، اختلاف گژھِ، تنازٕ گژھِ، ییٚلہِ یِمن کٕہٕنۍ تہِ برابری یی، کٕہٕنۍ سُدھرنُک چھُنہٕ یِمن موقعہٕ کینٛہہ، کٕہٕنۍ رلنُک موقعہٕ چھُنہٕ یِمن کینٛہہ، امہِ پتہٕ چھُ یِمن شریعت اکھ عظیٖم سدِ باب کران عطا، سُہ گوٚو طلاق۔ امہِ پتہٕ ہٮ۪کن یِم الگ الگ گٔژھِتھ، الگ الگ زندگی گُزٲرِتھ۔ اتھ چھِ ونان طلاق۔ خاندار دی پننہِ خاندارنہِ طلاق، خاندارس چھُ اختیار طلاق دِنُک۔ خاندارنہِ چھُ طلاق منٛگنُک اجازت۔ خلعُک چھُ أمِس اختیار۔ طلاقُک چھُ اختیار خاندارس۔ طلاق ہیٚکہِ منٛگِتھ خاندارِنۍ، طلاق دی خاندار۔ ییٚلہِ خاندار دی طلاق پننہِ خاندارنہِ، ییٚلہِ نہٕ کٕہٕنۍ یہِ حظ یہِ یِمن کانٛہہ مصلحت روزِ، کانٛہہ صلاح روزِ، خاندارس چھُ حق، یہِ ہیٚکہِ پننہِ خاندارنہِ طلاق دِتھ۔ أمِس چھُ یہِ اختیارٕے۔ خانٛدارَس چھُ طلاق دیُن پننہِ خانٛدارنہِ ییٚمہِ ساتہٕ تہِ پاک تہٕ صاف آسہِ۔ یہِ گژھِ نہٕ عُذرٕ کِس حالتس منٛز آسٕنۍ کینٛہہ۔ بیٚیہِ گژھِ تَتھ طہرس منٛز آسٕنۍ، تَتھ پٲکی منٛز آسٕنۍ، یَتھ منٛز نہٕ أمِس خانٛدار گوٚو نزدیٖک کینٛہہ۔ بیٚیہِ تھاوو یاد أسۍ، خانٛدار دی پننہِ خانٛدارنہِ طلاق، ییٚلہِ نہٕ یہِ عُذرٕ کِس حالتس منٛز آسہِ، مخصوٗص دۄہن منٛز گژھِ نہٕ یہِ آسٕنۍ کینٛہہ۔ بیٚیہِ گژھِ یہِ طہرٕ کِس حالتس منٛز آسٕنۍ، بیٚیہِ گژھِ یہِ تَتھ حالتس منٛز آسٕنۍ، یہِ گژھِ نہٕ خانٛدارس قریٖب گٔمٕژ آسٕنۍ کینٛہہ۔ اَتھ چھِ وَنان، اَمہِ پتہٕ دی خانٛدار طلاق۔ ییٚلہِ یہِ اکھ طلاق دی اَکہِ ٹایمہٕ، پتہٕ ہیٚکہِ بیٚیہِ تہِ رجوع کٔرِتھ۔ گوٚو اکھ طلاق تہِ اکھ رجوع۔ ییٚلہِ یہِ بیٛاکھ طلاق دی، پتہٕ ہیٚکہِ بیٛاکھ رجوع کٔرِتھ۔ گٔے زٕ طلاق تہِ زٕ رجوع۔ اَمہِ پتہٕ چھُ أمِس ترٛیٚیِم طلاق دیُن۔ ترٛیٚیِم طلاق دِتھ چھِ أمۍ سٕنٛز خانٛدارِنۍ أمِس خٲطرٕ ہمیشہِ حرام گژھان۔ قرآنِ کریٖم چھُ بیان کران، "الطلاق مرتان فامساک بمعروف او تسریح باحسان۔" طلاق چھُ دۄیہِ لٹہِ۔ ترٛیٚیِمہِ لٹہِ یا تھٲیِن أمِس یہِ یا کٔرِن أمِس یہِ بہتریٖن پٲٹھۍ رۄخصت۔ یِتھَے کٔنۍ چھُ اللہ تعالیٰ فرمان، "یا ایھا النبی اذا طلقتم النساء فطلقوهن لعدتهن واحصوا العدة۔" اللہ تعالیٰ فرمان، اے نبی صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ پننٮ۪ن خانٛدارنٮ۪ن طلاق دِیِو، تُہۍ ٲسِو یِمن دِوان عدت مُطابق طلاق، بیٚیہِ ٲسِو عدت گٔنٛزراوان۔ گوٚو طلاق یُس چھُ، یہِ چھُ الگ الگ دیُن حض۔ اَکے ساتہٕ چھُنہٕ طلاق ترٛیٚیہِ لٹہِ دیُن کینٛہہ۔ اَتھ چھِ وَنان بدعی طلاق، طلاق بدعی۔ اگر کانٛہہ اَکے لٹہِ ترٛیٚیہِ لٹہِ دی طلاق، یہِ یی اَکوے طلاق مُجرا۔ اگر کانٛہہ اَکے لٹہِ ترٛےٚ طلاق دی، یہِ یی اَکوے طلاق مُجرا۔ أمِس چھُ وۄنۍ حق رجوع کرنُک۔ اَمہِ پتہٕ دِیہِ بیٛاکھ طلاق، اَمہِ پتہٕ دِیہِ بیٛاکھ طلاق۔ اَمہِ پتہٕ وٕچھو أسۍ یُس اصل موضوع چھُ اَسہِ، یُس اصل موضوع، یُس اَسہِ مطلوب چھُ، سُہ چھُ طلاقٕکۍ اسباب، طلاقٕکۍ محرکات، طلاقٕکۍ کٕم سورسز چھِ، طلاقٕکۍ کٕم وجہ چھِ گژھان، کیازِ چھِ آز طلاق گژھان زیادٕ، کیازِ چھِ آز نکاحس، اللہ تعالیٰ بچٲیِن، 5 دۄہ نیران، 7 دۄہ نیران، رٮ۪تھ نیران، ؤری نیران، بلکہِ اللہ کٔرِن رحم، دۄہ تہِ وٕچھ اَسہِ، دۄہ تہِ ییٖتیٛاہ گوٲہی اَسہِ نِش، نکاحس درٛاو دۄہٕے۔ اَتھ کیٛاہ وجہ چھُ؟ آز چھِ ییٖتیٛاہ نکاح چھِ گژھان، تیٖتیٛاہ چھِ آز طلاق گژھان۔ أکِس بٔچی چھِ نکاح کران، لڑکی چھِ نکاح کران، شوقہٕ سان، ذوقہٕ سان، محبت سان، جذباتو سان، خوشی سان، پھر کچھ دن کے بعد ہی طلاق کیوں ہوتے ہیں؟ طلاق کیازِ چھِ گژھان؟ اَتھ چھُ بُنیٲدی وجہ اکھ، بُنیٲدی ریٖزن اکھ، سُہ گوٚو نافرمٲنی۔ نافرمٲنی چھُ مین وجہ اکھ۔ سانٮ۪ن گرن منٛز چھِ اکثر نافرمٲنی، بٲژن دۄن منٛز چھِ اکثر نافرمٲنی۔ وجہ چھُ طلاق چھُ گژھان۔ طلاق بلا عذر، بلا وجہ طلاق گژھُن، یہِ چھُ اکھ ناپسند چیٖز اکھ۔ اور اتھ ناپسند چیٖزس چھُ گژھنُک وجہ سُہ گوٚو نافرمٲنی۔ وما اصابکم من مصیبۃ فبما کسبت ایدیکم۔ اللہ تعالیٰ فرمان، یِم تۄہہِ مُصیٖبت چھُ یِوان، یِم چھِ تُہنٛدٮ۪ن اَتھن ہٕنٛدۍ کرتوٗت۔ نافرمٲنی چھُ مین وجہ۔ طلاق کیٛازِ چھِ گژھان؟ اکثر زٕ بٲژ، یِم چھِ اللہ تعالیٰ سٕنٛز نافرمٲنی کران۔ شرک چھُ عام، بدعات چھِ عام، خرافات چھِ عام، بے پردگی چھِ عام، بے حجابی چھِ عام، بے شرمی تہٕ بے حیٲیی چھِ عام، لوٗٹ سوٗٹ، رِشوت، سوٗد، مٲلِس ماجہِ ہٕنٛز نافرمٲنی وغیرہ وغیرہ، یِم چیٖز چھِ عام۔ تَوَے چھِ وجہ طلاق چھِ عام گژھان۔ طلاقٕکۍ کیسز چھِ زیادٕ بڑان، کیونکہ طلاق تہِ چھُ اکھ مُصیٖبت اکھ، اور ہر کانٛہہ مُصیٖبت چھُ یِوان نافرمٲنی سۭتۍ۔ یِوان چھُ اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ، مگر ییٚلہِ نافرمٲنی چھِ گژھان، ییٚلہِ اکھ مرد نافرمٲنی چھُ کران، ییٚلہِ اکثر زنہِ چھِ نافرمٲنی کران، خواتیٖن چھِ نافرمٲنی کران، طلاق چھُ نتیٖجہٕ اَمیُک۔ کینٛہہ دۄہی چھِ نکاحس نیران۔ دوٚیِم وجہ چھُ طلاقُک۔ طلاقُک دوٚیِم ریٖزن، طلاقُک دوٚیِم سبب، سُہ گوٚو بدگُمٲنی اور شک، ڈاؤٹس، شک تہٕ بدگُمٲنی۔ اکثر چھِ خاندار خاندارن پٮ۪ٹھ شک کران، اکثر چھِ خاندارنہِ خاندارس پٮ۪ٹھ شک کران، اور نتیٖجہٕ چھُ نیران طلاق۔ اکھ خاندار چھُ پننہِ خاندارنہِ شک کران، نعوذ باللہ، أمِس چھُ غٲرس سۭتۍ تعلق، أمِس چھُ فلٲنِس سۭتۍ تعلق، أمِس چھُ فستٲنِس سۭتۍ تعلق۔ یِتھَے کٔنۍ چھِ اکھ خاندارِنۍ کران خاندارس پٮ۪ٹھ شک، یہِ چھِ بدگُمٲنی کران، یہِ چھِ أمِس الزام لاگان، نتیٖجہٕ چھُ نیران طلاق۔ اللہ تعالیٰ فرمان، یا ایھا الذین آمنوا اجتنبوا کثیرا من الظن ان بعض الظن اثم ولا تجسسوا۔ اے ایمان والو، بدگُمٲنی نِش ٲسِو بچان۔ بدگُمٲنی چھُ گۄناہ، اکثر بدگُمٲنی چھُ گۄناہ۔ بدگُمٲنی تہٕ شک کرُن، یہِ چھُ طلاقُک مین وجہ، مین ریزن۔ ییٚلہِ بدگُمٲنی چھِ گژھان، شک چھُ گژھان، ڈاوُٹس چھِ گژھان گرن منٛز، اور یہِ چھُ واتان یہِ نوبت طلاقس پٮ۪ٹھ حض۔ توے پزِ اسہِ حسنِ ظن تھاوُن، رُت گُمان تھاوُن۔ اسہِ پزِ شک کٮ۪ن بٮ۪مارٮ۪ن نِش بچُن۔ اسہِ پزِ پروٗفہٕ سان کتھ کرٕنۍ، دلیٖل سان کتھ کرٕنۍ۔ امہِ پتہٕ چھُ ترٛیٚیِم وجہ طلاقُک، سُہ گوٚو خاندارنہِ ہٕنٛز نافرمٲنی۔ خاندارنہِ ہٕنٛز نافرمٲنی۔ اکثر خاندارنہِ چھِ پننٮ۪ن خاندارن نافرمٲنی کران، بُتھ پھِران، معصیت کران، بغاوت کران، غلط سلوک کران، نتیٖجہٕ چھُ نیران طلاق۔ ییٚلہِ خاندارس چھُ طلاق تنگ یِوان اور ٲخری سٹیپ چھُ آسان خاندارس، سُہ چھُ پننہِ خاندارنہِ طلاق دِوان۔ حالانکہ اللہ تعالیٰ ہن فرمایے رٕژن زنٮ۪ن ہٕنٛز صفت، فالصالحات، اللہ تعالیٰ فرمان، صالحات قانتات، یِم رٕژ زنہِ چھِ آسان، تِم چھِ پننٮ۪ن خاندارن اطاعت کران، پننٮ۪ن خاندارن چھِ تِم فرما بردٲری کران۔ توے پزِ أکِس خاندارنہِ پننِس خاندارس اطاعت کرٕنۍ، فرما بردٲری کرٕنۍ جٲیز کامٮ۪ن منٛز۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو، بہتریٖن خواتیٖن چھِ تِم، بہتریٖن خاندارِنۍ چھِ سُہ، ییٚلہِ خاندار وٕچھس، یہِ آسہِ أمِس خۄش کران، ییٚلہِ خاندار حُکُم کرٮ۪س، یہِ آسہِ نہٕ نافرمٲنی کران کینٛہہ۔ یِتھَے کٔنۍ فرمو نبی علیہ الصلوۃ والسلامو، ایما امرأة اذا صلت خمسها وصامت شهرها وأطاعت بعلها وأحصنت فرجها فلتدخل من أي أبواب الجنة شاءت۔ صحیح ابن حبانس منٛز چھُ حدیث۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو، یُس تہِ زٔنۍ پانٛژھ وقت پرِ نماز اور ماہ رمضانس روزِ روزدر، پننِس خاندارس کرِ فرما بردٲری جٲیز کامٮ۪ن منٛز، بیٚیہِ کرِ پننِس عزت و عفتس حفاظت، أمِس خٲطرٕ چھِ جنتٕکۍ ٲٹھوَے دروازٕ یِوان کھولنہٕ۔ اللہ تعالیٰ کٔرِن یِم صفات تہٕ اوصاف سانٮ۪ن خواتیٖنن عطا۔ یِتھَے کٔنۍ خاندارن تہِ کٔرِن اللہ تعالیٰ رُت سونٛچ عطا، رُت سمجھ عطا۔ تِمن تہِ دِیِن اللہ تعالیٰ خاندارنہِ سۭتۍ رُت برتاو کرنُک توفیق۔ گوٚو خاندارنہِ ہٕنٛز نافرمٲنی کرٕنۍ، بیوی کی نافرمانی کرنا، یہ طلاق کا مین ریزن ہے، بنیادی سبب ہے۔ خاندار چھُ تنگ گژھان، اَمہِ پتہٕ چھُ یہِ پننہِ خاندارنہِ مۄکلاوان، دَپان، بہٕ گوٚژھُس آزادٕے گژھُن، مےٚ گژھِ تھپھٕے وۄتھٕنۍ وۄنۍ۔ اَمہِ پتہٕ چھُ بیٛاکھ چیٖز، سُہ گوٚو خاندارنہِ ہُنٛد بِلا وجہ مُطالبہٕ کرٕنۍ، مُختٔلِف چیٖزن مُطالبہٕ کرٕنۍ بِلا وجہ۔ اکھ گوٚو جینوَن یُس وجہ آسہِ، جینوَن ہیٚکہِ مُطالبہٕ کٔرِتھ، ڈِمانڈ کٔرِتھ پننہِ نانۍ نفقہٕ خٲطرٕ، مگر بِلا وجہ أمِس مُطالبہٕ کرُن، پرٛٮ۪تھ دۄہ أمِس وَنُن، "مےٚ اَن سۄن، مےٚ اَن رۄپھ، مےٚ اَن فلٲنۍ چیٖز، مےٚ اَن فلٲنۍ چیٖز۔" یہِ چھُ مین وجہ اکھ طلاقُک، طلاقُک ریزن چھُ یہِ مین وجہ۔ یِتھَے کٔنۍ چھُ بیٛاکھ وجہ، سُہ گوٚو شرارت کرُن، دۄن بٲژن ہُنٛد شرارت، غضب کرُن، شرارت کرُن، یہِ چھُ مین وجہ طلاقُک۔ ییٚلہِ دۄن بٲژن چھُ شرارت کھسان، یہِ چھُ واتان طلاقس پٮ۪ٹھ۔ توے چھُ قرآن و سنت اَسہِ، کتاب و سنت اَسہِ بار بار تلقین کران، تعلیٖم دِوان، تربیت کران، أسۍ گژھو شرارتس ژھاپٕنۍ، تاکہِ کانٛہہ فساد گوٚژھ نہٕ گژھُن، تاکہِ طلاق گوٚژھ نہٕ گژھُن، تاکہِ کانٛہہ زیادتی گٔژھ نہٕ گژھٕنۍ۔ اللہ تعالیٰ فرماوان چھُ، "والکاظمین الغیظ"، یِم متقین چھِ آسان، پرہیزگار چھِ آسان، نیک لوٗکھ چھِ آسان، تِم چھِ شرارت ژاپان، شرارتس کنٹرول کران۔ توے پزِ دۄن بٲژن کامیاب گژھنہٕ خٲطرٕ چھُ، کامران گژھنہٕ خٲطرٕ چھُ، ازدوٲجی زندگی ہٕنٛز کامیٲبی چھِ۔ اگر أسۍ یژھان چھِ اَسہِ گوٚژھ نہٕ کانٛہہ فتنہٕ روزُن، کانٛہہ لڑٲے گٔژھ نہٕ گژھٕنۍ، کانٛہہ کانفلکٹ گوٚژھ نہٕ گژھُن، کانٛہہ انتشار گوٚژھ نہٕ گژھُن، لٲزِم چھُ دۄن منٛز کرِ اکھ صبر، برداشت، تحمل۔ اگر أکِس شرارت کھسہِ، بیٚیِس پزِ صبر کرُن، بیٚیِس پزِ برداشت کرُن۔ تِکیازِ شرارت پلس شرارت، غضب پلس غضب، شرارت پلس شرارت، اگر دۄنوَے کرن شرارت، is equal to blast, is equal to نتیٖجہٕ چھُ طلاق، نتیٖجہٕ چھُ بلاسٹ، نتیٖجہٕ چھُ انتشار۔ اللہ تعالیٰ بچٲیِن۔ اَمہِ سۭتۍ چھِ أسۍ پننٮ۪ن بچن تہِ خراب کران، پننٮ۪ن گرن چھِ أسۍ خراب کران، پننٮ۪ن خاندانن چھِ أسۍ خراب کران، ییٚلہِ دۄنوٕنی چھُ شرارت کھسان۔ بدقسمتی چھِ یہِ، آز چھُ خاندار ونان اکھ لفظ، خاندارِنۍ چھِ 10 لفظ ونان۔ خاندارِنۍ چھِ اکھ لفظ ونان، خاندار چھُ 10 لفظ ونان۔ اَمہِ پتہٕ چھِ بانہٕ وسان پانہٕ ؤنۍ، اَمہِ پتہٕ چھِ ڈنڈٕ کُنڈٕ وسان پانہٕ ؤنۍ، اَمہِ پتہٕ چھِ طلاقچہِ دھمکی یِوان دِنہٕ، اَمہِ پتہٕ چھِ خاندارِنۍ طلاقُک مطالبہٕ کران۔ نتیٖجہٕ چھُ شرارت۔ نبی اکرم صلی اللہ علیہ وسلمو فرموو، "لا تغضب۔" أکِس صحابیَس فرمووُکھ، "لا تغضب، شرارت مہ کر، غضبناک مہ گژھ۔" بار بار فرموو، "شرارت مہ کر۔" بلکہ فرمووُکھ، "لیس الشدید بالصرعہ، انما الشدید الذی یملک نفسہ عند الغضب۔" فرمووُکھ، پہلوان گوٚو نہٕ سُہ یُس کٲنٛسہِ پوشان آسہِ، یُس دَب کٔرِتھ کٲنٛسہِ پوشان آسہِ۔ انما الشدید الذی یملک نفسہ عند الغضب۔ پہلوان گوٚو سُہ، پہلوان وہی ہے، حقیقی پہلوان وہی ہے، ریئلٹی میں پہلوان وہی ہے، الذی یملک نفسہ عند الغضب، یُس شرارتہٕ وِزِ آسہِ پننِس نفسس کنٹرولس منٛز تھاوان۔ توے چھِ خاندارن گُزٲرِش، خاندارٮ۪ن گُزٲرِش، شرارتس آسن ژاپان، شرارتس آسن کنٹرول کران۔ یہِ چھُ مین ریزن طلاقُک، مین ریزن خُلعُک۔ أمۍ شرارتن چھِ واریاہ گرٕ برباد کٔرمٕتۍ، أمۍ شرارتن چھِ واریاہ گرٕ کٔرمٕتۍ تباہ، أمۍ شرارتن چھِ واریاہ گرٕ پانہٕ ؤنۍ دوٗریمٕتۍ۔ اَمہِ پتہٕ چھُ بیٛاکھ ریزن طلاقُک، سُہ گوٚو ناشُکری، ناشُکری کرٕنۍ، مُجرٲیی نہ دِنۍ۔ اکثر چھُ وٕچھنہٕ یِوان، نہ چھِ خاندارٮ۪ن دِوان مُجرٲیی خاندارس، اور اکثر چھِنہٕ خاندارٮ۪ن دِوان خاندارس مُجرٲیی، نہ چھُ اکثر خاندار دِوان خاندارنہِ مُجرٲیی۔ خاندارِنۍ چھِ آسان دۄہ رات کٲم کران، محنت کران، مشقت کران، پنُن پان پیٖسان، خوٗن تہِ عٲرق کران اکوے، اَمہِ پتہٕ چھُنہٕ خاندار أمِس مُجرٲیی دِوان۔ یِتھے کٔنۍ خاندار چھُ دۄہ رات أمِس حق ادٲیی کران، مدد کران، نانہِ نفقہٕ دِوان، ڈِمانڈن پٮ۪ٹھ ڈِمانڈ پوٗرٕ کران، عمر بھر چھُ أمِس یہِ کھیٛاوان چاوان، أمِس پرورش کران، مگر خاندارِنۍ چھِ أمِس معموٗلی کُنہِ ساتہٕ وٕچھان نۄقص، معموٗلی وٕچھان کُنہِ ساتہٕ کانٛہہ عٲب، معموٗلی کُنہِ ساتہٕ وٕچھان کانٛہہ یہِ حظ یہِ کانٛہہ چیٖز، یہِ چھِ أمِس وَنان، "ژےٚ کوٚرُتھ مےٚ عمرِ کوٚرُتھ مےٚ ژےٚ یی، عمرِ کوٚرُتھ مےٚ ژےٚ یی۔" یِتھ کٔنۍ موطا مالکس منٛز چھُ حدیث مبارک۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، "من لم یشکر الناس لم یشکر اللہ۔" یُس نہٕ لُکن کرِ شُکریہ، سُہ کرِ نہٕ اللہ تعالیٰ شُکریہ، تٔمۍ کوٚر نہٕ اللہ تعالیٰ شُکریہ۔ گوٚو، ییٚمۍ نہٕ پننِس خاندارس کوٚر شُکُر یا خاندارنہِ کوٚر شُکُر، تٔمۍ کوٚر نہٕ اللہ تعالیٰ شُکُر۔ نبی صلی اللہ علیہ وسلمو فرمو یہِ تہِ، فرمووُکھ، اکثر گژھن زنہِ جہنمس منٛز۔ اکھ خاتوٗن لٔج عرض کرنہِ، اکثر کیازِ گژھن جہنمس منٛز زنہِ؟ نبی صلی اللہ علیہ وسلمو فرمووُکھ، "تکفرن العشیر تکثرن اللعن۔" یِم زنہِ چھِ اکثر کران ناشُکری خاندارن، بیٚیہِ چھِ یِم لعن طعن زیادٕ کران۔ گوٚو، ناشُکری نی أکِس اِنسانس جہنمس منٛز۔ توے پزِ اَسہِ أکِس بیٚکِس شُکُر گُزار بنُن۔ خاندارنہِ پزِ خاندارس شُکُر گُزار بنُن، اور خاندارس پزِ پننہِ خاندارنہِ شُکُر کرُن، مدح ثنٲیی کرٕنۍ، شُکریہ کرُن، جزاک اللہ خیرن ونُن۔ نبی صلی اللہ علیہ وسلمو فرمو صحیح حدیث مبارکس منٛز، "من قال لأخیہ جزاک اللہ خیرا فقد بلغ الثنا۔" ییٚمۍ پننِس بٲیِس ووٚن جزاک اللہ خیرا، أمۍ کٔر أمۍ سٕنٛز تعریف۔ توے پزِ دۄن بٲژن تکیہ کلام تھاوُن، بار بار ونُن، یہِ کلام بار بار ونُن، جزاک اللہ خیرا، جزاک اللہ خیرا۔ شُکُر گُزٲری پزِ عام کرٕنۍ۔ شُکُر گُزٲری منٛز چھِ برکت، شُکُر گُزٲری منٛز چھُ اتفاق، شُکُر گُزٲری منٛز چھُ محبت۔ شُکُر گُزٲری چھِ اللہ تعالیٰ ہس پسند۔ شُکُر گُزٲری سۭتۍ چھُ اللہ تعالیٰ برکت کران۔ "ولئن شکرتم لأزیدنکم۔" اگر تُہۍ شُکُر کٔرِو، اللہ تعالیٰ کریو زیادٕ تۄہہِ۔ اَمہِ پتہٕ چھُ بیٛاکھ وجہ، طلاقُک ریزن، طلاقُک وجہ، طلاقُک سبب۔ سُہ گوٚو، اکثر چھِ وٕچھان أسۍ، اکثر چھِ أسۍ خوٗبین، رٕژن کوالٹین نظر انداز کران۔ معموٗلی چھِ أسۍ عٲب وٕچھان، غلطی وٕچھان، یہِ غلطی چھِ أسۍ آسمانن تام واتناوان۔ خوبی کو ہم مس ریپرزینٹ کرتے ہیں، چھپاتے ہیں۔ 99 خوبی چھِ أسۍ چھُپاوان، أکِس عٲبَس پٮ۪ٹھ چھِ أسۍ نظر ترٛاوان۔ یہِ چھُ ظُلُم، یہِ چھِ زیادتی، اور یہِ چھُ واتناوان طلاقَس تام۔ یہِ چھُ طلاقُک مین ریزن۔ نبی کریم صلی اللہ علیہ وسلمو فرمو، لا يفرك مؤمن مؤمنة إن كره منها خلقا رضي منها آخر۔ أکِس مومن مردس پزِ نہٕ مومن إن كره منها خلقا رضي منها آخر۔ اگر أمۍ سُنٛد کانٛہہ چیٖز کھری بیٛاکھ، أمۍ سُنٛد چیٖز گژھی خۄش۔ أکِس خاندارس پزِ پننٮ۪ن خاندارنہِ ہٕنٛدٮ۪ن رٕتٮ۪ن اطوارن ہیٚکہِ نہٕ رۄبس شُکریہ کٔرِتھ۔ پنٕنۍ مزاج پزن ٹھیٖک کرٕنۍ۔ اپنے مزاج کو ٹھیک کرے۔ پنُن مزاج پزِ رُت مزاج بناوُن، خۄشوُن تہٕ لوٗبوُن تہٕ شوٗبوُن مزاج بناوُن۔ یہِ گنٛدٕ مزاج، یہِ ہوٚل مزاج، یہِ افراط تفریطُک مزاج، یہِ چھُ واتناوان طلاقس تام۔ اپنے مزاج کو ٹھیک کرے۔ توے پزِ أکِس خاندارنہِ خاندارس سۭتۍ گِنٛدُن اَسُن، اور خاندارس پزِ پننہِ خاندارنہِ سۭتۍ گِنٛدُن اَسُن۔ اکثر چھُ یہِ گِنٛدُن اَسُن گوٚمُت غٲب۔ واریاہ چھِ سمجھان خاندارس سۭتۍ گِنٛدُن گوٚو نہٕ دیٖن۔ خاندارس سۭتۍ گِنٛدُن چھُ دیٖن اصلی۔ خاندارنہِ سۭتۍ گِنٛدُن اَسُن چھُ دیٖن، شریعت مطابق۔ نبی کریم صلی اللہ علیہ وسلمو فرمو، تلاعبها وتلاعبك۔ ژٕ گِنٛد أمِس سۭتۍ، یہِ گِنٛدی ژےٚ سۭتۍ۔ ژٕ اَس پننہِ خاندارنہِ، یہِ اَسی ژےٚ۔ دۄن بٲژن پزِ پانہٕ ؤنۍ گِنٛدُن اَسُن۔ رٕتۍ تہٕ جٲیز مذاق پزن یِمن کرٕنۍ۔ یِمن پزِ گِنٛدُن پانہٕ ؤنۍ۔ یِتھ کٔنۍ نبی صلی اللہ علیہ وسلم ٲسۍ گِنٛدان پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ، اور تِہنٛدِس گرٕ واجنہِ ٲسۍ گِنٛدان نبی صلی اللہ علیہ وسلم سۭتۍ۔ اَمہِ پتہٕ چھُ بیٛاکھ وجہ، بیٛاکھ یُس بہٕ تۄہہِ مۄختصر مۄختصر وَنان ویٚٹھۍ پٲٹھۍ۔ بیٛاکھ وجہ چھُ، سُہ گوٚو غٲر تعلق آسُن۔ دۄن بٲژن منٛز کٲنٛسہِ، نعوذ باللہ، کٲنٛسہِ غٲرس سۭتۍ تعلق آسُن، یہِ چھُ طلاقُک وجہ۔ ییٚلہِ نعوذ باللہ أکِس خاندارنہِ غٲرس سۭتۍ تعلق آسہِ، غٲر شرعی تعلق، حرام تعلق، یہِ چھُ خاندرٕ برونٛہہ تہِ حرام، خاندرٕ پتہٕ تہِ چھُ زیادٕ حرام۔ اَمہِ پتہٕ کِتھ کٔنۍ کرِ اکھ با ضمیٖر، با غٲرت خاندار کِتھ کٔنۍ کرِ برداشت پننہِ خاندارنہِ گرس منٛز تھاوُن؟ یہِ چھُ واتان طلاقس پٮ۪ٹھ۔ توے پزِ دۄن بٲژن وفادار بنُن، غیرت مند بنُن، وفادار بنُن، مگر غٲرت تہِ پزِ، غٲرت تہِ گژھِ لِمٹس منٛز آسُن۔ غٲرت معنی گوٚو نہٕ یہِ کرِ أمِس بے تحاشا لایق خاندارنہِ، ظُلم زیادتی کرِ أمِس، زخمی کرِ أمِس، یہِ چھُنہٕ غٲرتُک مطلب۔ غٲرتُک مطلب گوٚو روب داب تھایہِ أمِس، تادیبی کاروٲیی کرِ أمِس، گۄڈٕ کرِ أمِس نصیحت، اگر نہٕ نصیحت مانہِ بستر کرِ الگ، اگر نہٕ یہِ تہِ مانہِ اور أمِس لایہِ ہلکہٕ ہلکہٕ، بٕتھِس لایس نہٕ کینٛہہ۔ غٲر تعلق آسُن، حرام رِلیشن آسٕنۍ، یہِ چھُ وجہ طلاقُک۔ یہِ چھُ مین ریٖزن طلاقُک۔ اَمہِ پتہٕ چھُ بیٛاکھ وجہ اکھ، سُہ گوٚو کَن دیُن۔ کَن دیُن، کانافوسی کرٕنۍ، عیبن ٹٹولُن، عیبن پتہٕ پتہٕ لگُن، یہِ چھُ مین ریٖزن طلاقُک۔ یِتھے کٔنۍ طلاقُک بیٛاکھ وجہ، سُہ گوٚو افراط تفریط۔ واریاہ لڑکہٕ چھِ، واریاہ خاندار چھِ، یِم صرف زنانن کُن چھِ گژھان، ماجہِ چھِ تِم ترٛاوان۔ واریاہ چھِ ماجن کُن گژھان، یہِ حظ یہِ زنانہِ ہٕنٛز حق ادٲیی چھِنہٕ کران۔ یِمن أسۍ وَنان چھِ ماجہِ گوٚبُر۔ اَسہِ پَزِ اعتدال تھاوُن۔ ییٚتہِ خاندارَن ہُنٛد حق، تَتہِ چھُ ماجہِ ہُنٛد حق۔ ییٚتہِ ماجہِ ہُنٛد حق، تَتہِ چھُ خاندارَن ہُنٛد حق۔ یِمن منٛز پَزِ اَسہِ اِکوَل روزُن، بیلنس تھاوٕنۍ۔ اَسہِ پَزِ نہٕ افراط تفریطس منٛز گژھُن۔ بیٛاکھ وجہ، یہِ بٔہِم یا ترٛوہِم وجہ، سُہ گوٚو چُغل خوری۔ چُغل خوری تہِ چھُ مین وجہ طلاقُک، مین وجہ طلاقُک۔ فساد پھٲلاوُن۔ اکثر چھُ سانٮ۪ن گرن منٛز خاندارنہِ ہٕنٛز بیٚنہِ، تِم چھِ بٲیِس بران کَن، یا لڑکی چھِ یِوان کَن برنہٕ، خاندارنہِ چھِ کَن یِوان برنہٕ، تٔمِس چھِ موج بران کَن یا کانٛہہ بران کَن، اور نتیٖجہٕ چھُ نیران طلاق۔ اللہ تعالیٰ بچٲیِن۔ نتیٖجہٕ چھُ نیران طلاق۔ نبی صلی اللہ علیہ وسلمو فرمو، لا يدخل الجنة نمام، لا يدخل الجنة قتات۔ صحیح مسلمس منٛز چھُ، چُغلۍ خور، چُغلی کرن وول یا کرن واجِنۍ، فساد پھٲلاون وٲلۍ یا پھٲلاون واجِنۍ، تِم گژھن نہٕ جنتس منٛز کِہیٖنۍ۔ تِم گژھن نہٕ جنتس منٛز کِہیٖنۍ۔ چُغل خور جنت میں نہیں جائیں گے۔ اور عذابِ قبر تہِ آسہِ چُغل خورن۔ عذابِ قبر بھی چُغل خوروں کے لیے ہوگی۔ یہ جو چُغل خوری ہے، یہ سب سے بڑی روحانی بیماری ہے۔ أمۍ چھِ واریاہ گرٕ کٔرمٕتۍ تباہ، واریاہ بٲبارٮ۪ن کٔرمٕتۍ برباد، واریاہ زٕ بٲژ چھِ أمۍ الگ الگ کٔرمٕتۍ۔ اَمہِ پتہٕ چھِ ٲخری نصیحت، پھُٹہٕ مُٹے پزِ نہٕ اَسہِ طلاق دیُن۔ پھُٹمُٹے طلاق دیُن چھُ أکِس مردس خٲطرٕ چھُنہٕ جٲیز کینٛہہ، بلکہِ نبی صلی اللہ علیہ وسلمو فرمو، اعظم الذنوب، یہِ چھُ بڑٮ۪ن گۄناہن منٛز اکھ بوٚڑ گۄناہ۔ خاندارنہِ پھُٹمُٹے طلاق دیُن یا معموٗلی چیٖزن پٮ۪ٹھ طلاق چہِ دھمکی دِنۍ، نوٗن گوٚو زیادٕ، مرژٕوانٛگُن گوٚو زیادٕ، پریس کرنس منٛز گوٚو اورٕ یورٕ، أمِس طلاق چہِ دھمکی دِنۍ، یہِ چھُنہٕ صحیح کینٛہہ۔ معموٗلی چیٖزن پٮ۪ٹھ پزِ نہٕ طلاق چہِ دھمکی دِنۍ یا طلاق پزِ نہٕ أمِس دیُن۔ اور طلاق چھُ گِنٛدنس منٛز تہِ گژھان برابر۔ اگر خاندار گِنٛدان گِنٛدان تہِ دِیہِ طلاق خاندارنہِ، پتہٕ دپہِ بہٕ اوسُس گِنٛدان، نہ، یہِ چلہِ نہٕ، یہِ چھُ برابر طلاق گژھان۔ چاہے رِٹن طلاق دیٖتن، زبٲنۍ سۭتۍ طلاق دیٖتن، یا کٲنٛسہِ ؤنۍتن میانہِ خاندارنہِ ؤنۍ زِ طلاق وغیرہ، یہِ سورُے چھُ طلاق۔ یِتھے کٔنۍ أکِس خاندارنہِ پزِ نہٕ پننِس خاندارس پھُٹہٕ مُٹے ونُن طلاق، معموٗلی چیٖزن پٮ۪ٹھ، معموٗلی چیٖزن پٮ۪ٹھ پزِ نہٕ طلاق دیُن، معموٗلی تہٕ فضوٗل چیٖزن پٮ۪ٹھ پزِ نہٕ طلاق دیُن، الا اگر خاندارنہِ ظُلم آو کرنہٕ، خاندارنہِ چھِ زیادتی گژھان، خاندارنہِ چھِ حق تلفی گژھان، سُہ چھُ الگ کتھ۔ مگر معموٗلی چیٖزن پٮ۪ٹھ پزِ نہٕ أکِس زنانہِ طلاقُک مُطالبہٕ کرُن کینٛہہ۔ نبی رحمت علیہ الصلوۃ والسلامو فرمو، ایما امرأة سألت زوجها الطلاق بغیر بأس، یُس تہِ زٔنۍ پننِس خاندارس منٛگہِ طلاق بلا عذر، بلا شرعی عذر، امہِ زنہِ خٲطرٕ چھُ جنتٕچ خوشبو حرام۔ اللہ تعالیٰ دِیِن اَسہِ پنُن دیٖنِ رحمت سمجھنُک توفیق، طلاقٕکۍ مسائل، احکام، اسباب، یہِ دِیِن اصل پٲٹھۍ یاد تھاونُک توفیق۔ اللہ تعالیٰ بنٲیِن سٲنۍ زندگی خوشحال۔ خوشحال بنہِ سٲنۍ زندگی تیٚلہِ، ییٚلہِ سٲنۍ زندگی آسہِ دیٖندار زندگی، دۄن بٲژن ہٕنٛز زندگی۔ اللہ تعالیٰ دِیِن اَسہِ پنٕنۍ زندگی قرآن و سنتس تابع تھاونُک توفیق۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ وآخر دعوانا أن الحمد لله رب العالمين۔ اگر کٲنٛسہِ سوال آسہِ، انشاءاللہ، سُہ ہیٚکہِ کٔرِتھ حظ، بالخصوص درسس متعلق، درسہٕ نٮ۪بر تہِ اگر کانٛہہ سوال آسہِ، سُہ ہیٚکہِ کٔرِتھ حظ۔